ژورے۔ حضرت عیسیٰ روح اللہ علیٰ نبینا علیہ الصلوۃ والسلام، عیسیٰ روح اللہ چھُ پننہِ وقتہٕ اکہِ پہاڑ کِنۍ گُزر سپدان۔ اتھ پہاڑس کُن ییٚمہِ ساتہٕ عیسیٰ روح اللہ علیہ السلامن نظرِ یوت چھِ پٮ۪وان، امہِ پہاڑ منٛز چھُ نوٗرٲنی زٕژ ظٲہِر گژھان۔ یہِ پہاڑ چھُ نوٗرٲنی زٕژ ییٚمہِ ساتہٕ ظٲہِر گٔیہِ یوت، عیسیٰ روح اللہ علیہ السلام سٕنٛدٮ۪ن چشمانِ مبارکن ییٚمہِ ساتہٕ یِمن زٕژن ہٕنٛز روشنی پیٚیہِ، یِم گٔے زبردست حیران۔ دوٚپُن، اے کریم ربا، یِمن زٕژن ہُنٛد مقصد کیٛاہ چھُ؟ یہِ پہاڑ کیٛازِ یوٗتاہ نوٗرٕ بٔرِتھ؟ امہِ منٛز کیٛازِ گٔے یِم نوٗرچہِ زٕژٕ ظٲہِر؟ اے کریم ربا، یہِ کیٛاہ وجہ چھُ؟ اللہ تعالیٰ ہن فرموس، اے عیسیٰ روح اللہ علیہ السلام، اتھ پہاڑس منٛز چھُ میون خاص بندٕ، ییٚمِس زن پٔتِم 600 ؤری گٔے اتھ منٛز عبادت کران۔ کوتاہ کال؟ 600 ؤری گٔے أمِس میٲنِس بندس اتھ منٛز عبادت کران، یُس موسیٰ علیہ السلام سٕنٛدِ دورُک اوس، یُس موسیٰ علیہ السلام سُنٛد اُمتی اوس، أمۍ سٕے ووت یوٗتاہ ٹایم اتھ منٛز عبادت کران۔ اَمہِ عبادت کہِ برکت سۭتۍ چھُ یہِ پہاڑ سورُے نوٗرٕے نوٗر بنیومُت۔ اَمہِ چی نوٗرچہِ زٕژٕ گٔے ظٲہِر، یِمے نوٗرچہِ پرٛٮ۪و پیٚیہِ چانٮ۪ن چشمانِ مبارکن۔ دوٚپنس، اے کریم ربا، مےٚ ہاے ہا نا یہِ بُزرگ کُس چھُ؟ یہِ چون بندٕ، یہِ کُس چھُ اتھ پہاڑس منٛز عبادت کرن وول، ییٚمِس یوٗتاہ ٹایم گوٚو عبادت کران؟ بہٕ کرٕ ہا أمِس سۭتۍ ملاقات، بہٕ کرٕ ہا أمۍ سُنٛد دیٖدار۔ ییٚمہِ ساتہٕ عیسیٰ روح اللہ دُہٕے یوت کران چھُ علیہ السلام، اللہ تعالیٰ چھُ یہِ پہاڑ مُژراوان۔ امہِ پہاڑ منٛز چھُ نوٗرٕ بوٚرُت بُزرگ نموٗدار گژھان۔ یِہوٚے چھُ آسان ذِکرِ الٰہی کران، یِہوٚے چھُ آسان اللہ اللہ پران، یِہوٚے چھُ آسان خۄداے سٕنٛدۍ تعریٖف کران۔ امہِ پتہٕ چھِ یِم سلام تہٕ کلام کران۔ یِم چھِس فرماوان، کیٛازِ چھِو یتھ پہاڑس منٛز یوٗتاہ کال ہٮ۪تھ عبادت کران؟ دوٚپنس، اے عیسیٰ علیہ السلام، بہٕ چھُسے پرٛاران نبی آخر الزمانس، بہٕ چھُس یژھان بہٕ بنہٕ ہا تٔمۍ سُنٛد اُمتی، بہٕ بنہٕ ہا حضوٗرن ہُنٛد۔ عیسیٰ روح اللہ علیہ السلام سٕنٛدِ بارگاہہِ منٛز یہِ شخص دپان، بہٕ گژھٕ ہا بنُن کٔمۍ سُنٛد اُمتی؟ حضوٗرن ہُنٛد اُمتی۔ حالانکہ یہِ چھُ موسیٰ علیہ السلام سٕنٛدِ دورُک، موسیٰ علیہ الصلوۃ والسلامس سۭتۍ تہِ ملاقات کران، عیسیٰ روح اللہ علیہ السلامس سۭتۍ تہِ ملاقات کران، مگر تمنا کیٛاہ چھُ؟ بہٕ کٔمۍ سُنٛد اُمتی گوٚژھُس بنُن؟ حضوٗرن ہُنٛد اُمتی۔ ییٚمہِ ساتہٕ یِمو یہِ ووٚن یوت، دوٚپنس، کوتاہ کال گوٚو عبادت کران؟ دوٚپنس، پٔتِم 600 ؤری گٔیم عبادت کران، مگر منتظر چھُس، انتظارس چھُس، پرٛاران چھُس نبی آخر الزمان صلی اللہ علیہ وسلمن، دپان چھُس، بہٕ کرٕ ہا تِہُنٛد دیٖدار، بیٚیہِ اَنہٕ ہا تِمن پٮ۪ٹھ ایٖمان، یِہوٚے چھُم تمنا تہٕ آرزو، اوے گوٚم یوٗتاہ کال عبادت کران، ریاضت کران۔ امہِ پتہٕ ییٚمہِ ساتہٕ عیسیٰ علیہ السلام یِمن نِش دوٗر چھُ ژلان، یِم چھِ کریم بارگاہہِ منٛز التجا کران، اے میانہِ ربا، یتھ زمینس پٮ۪ٹھ چھا یُتھ کانٛہہ عبادت گُزار؟ کانٛہہ چھا گُزریومُت یُتھ کانٛہہ عبادت گُزار؟ کانٛہہ یِیا دُنیاہس یُتھ کانٛہہ عبادت گُزار؟ دوٚپنس، اے عیسیٰ روح اللہ علیہ السلام، ژےٚ گوٚو یا اہنٛدِ عبادت کرنس پٮ۪ٹھ تعجب، لیکن تھاو یاد، ییٚمہِ ساتہٕ میون نبی کریم صلی اللہ علیہ وسلم، نبی آخر الزمان ییٚمہِ ساتہٕ تشریف انن، تٔمۍ سُنٛد اُمتی ییٚمہِ ساتہٕ تشریف انن، ییٚمہِ ساتہٕ تٔمۍ سُنٛد کانٛہہ ادنا اُمتی، ییٚمہِ ساتہٕ تٔمۍ سُنٛد کانٛہہ کمزور اُمتی، ادنا اُمتی، اگر سُہ ماہِ رجبس منٛز اکھ دۄہ روزٕ تھایہِ، یوٗتاہ ییٚمِس 600 ؤرین عبادت کرنس ثواب، تیوٗتاہ میٲنِس نبی سٕنٛدِس اُمتیس، نبی آخر الزمان صلی اللہ علیہ وسلم سٕنٛدِس ادنا اُمتیس ماہِ رجبس منٛز اکھ دۄہ روزٕ تھاونس برابر تیوٗتاہ ثواب۔ اکہِ طرفہٕ چھُ 600 ؤرین ہٕنٛز عبادت گُزار، بیٚیہِ طرفہٕ چھُ یتھ اُمتس یوٗتاہ کرم اللہ تعالیٰ سُنٛد، بعنایت جناب نبی اکرم، حضوٗرن ہٕنٛدِ نسبت، حضوٗرن ہٕنٛدِ نسبت چھُ اللہ تعالیٰ یتھ اُمتس، اسہِ گۄناہ گارن، اسہِ نابکارن تہٕ نالایکن امہِ آیہِ عنایت کران۔ دپان، اگر تُہۍ ماہِ رجبس منٛز اکُے روزٕ تھٲیِو، تُہۍ دِمہو بہٕ برابر 600 ؤرین ہٕنٛدِ عبادتُک ثواب۔ أمِس، اے عیسیٰ علیہ السلام، ژےٚ گوٚو یا تعجب؟ ژےٚ گوٚو یا تعجب یِہنٛدٮ۪ن عباداتن پٮ۪ٹھ؟ یِہنٛدٮ۪ن ہتہٕ بٔدٮ۪ن ؤری وادن عبادت کرنس پٮ۪ٹھ گوٚو یا تعجب؟ مگر ییٚلہِ میون نبی اکرم صلی اللہ علیہ وسلم، نبی آخر الزمان تشریف انن، تہنٛدِس اُمتس دِمہٕ بہٕ أکسٕے دۄہس یوٗتاہ ثواب۔ وۄنۍ کوٗتاہ شُکُر پزِ اَسہِ خۄدایَس کُن کرُن کہِ أسۍ چھِ از اُمتِ محمد عربی۔ اَسہِ کوٗتاہ شُکُر پزِ کرُن۔ أسۍ چھِ پانٛژھ ٹایم نٮ۪ماز پران، اَسہِ پزِ پانٛژوٕنی ٹایمن 10 10، 20 20 رکٲژ نفل نٮ۪ماز اضافہ پرُن۔ شُکران کہِ طور، شُکرانٕکۍ سجدٕ پزن اَسہِ دۄہے کرٕنۍ، صبحن تہِ کرٕنۍ، شامنس تہِ کرٕنۍ۔ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز شُکران کرُن، اے خۄدایہِ، ژےٚ چھِتھ أسۍ أنۍمٕتۍ از اُمتِ محمد عربی صلی اللہ علیہ وسلم۔ کتھ آیا سمجھ؟